السلام علیکم۔ آز بناوو أسۍ یِکوَٹَے مَزٕدار گازرِ حلوٕ۔ وَندٕ چھُ یِنہٕ وول تہٕ وَندَس منٛز چھُ زیادٕ گازرِ حلوٕ یِوان کھٮ۪نہٕ۔ تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع أزِچ خاص مَزٕدار ریسِپی گازرِ حلوٕ۔ گازرِ حلوٕ بناونہٕ باپتھ چھِ مےٚ سٲری چیٖز تیار تھٲمٕتۍ کٔرِتھ۔ مےٚ چھِ نِمٕژ یِم گازرِ ترٛےٚ بجہِ بجہِ، بیٚیہِ چھِ مےٚ نِمٕتۍ یِم سبٕز ٲلہٕ زٕ، بیٚیہِ چھِ مےٚ یَتھ لۄکچہِ کولہِ منٛز 30 ml یہِ فریش کریٖم نِمٕژ، بیٚیہِ چھِ 100 گرام یہِ کھنٛڈ نیوٗمُت مےٚ، تہٕ بیٚیِس کولہِ منٛز چھُ مےٚ نیوٗمُت یہِ کھوٗپرٕ 30 گرام، یہِ چھُ پِشمُت کھوٗپرٕ۔ بیٚیہِ چھُ یہِ کھویا، یُس زَن گازرِ حلوَس ضروٗری چھُ گژھان، یہِ چھُ 50 گرام مےٚ نیوٗمُت۔ بیٚیہِ چھُ یہِ 200 ml دۄد مےٚ نیوٗمُت، بیٚیہِ چھُ یہِ گٮ۪و مےٚ نیوٗمُت، تہٕ بیٚیہِ چھِ یِم ڈرٛاے فرٛوٗٹس، یِم چھِ مےٚ 50 گرام نِمٕژ مِکسٕڈ ڈرٛاے فرٛوٗٹ، تَتھ منٛز چھِ مےٚ یہِ بَٹہٕ ژیرٕ تہِ تھٲومٕژ۔ تہٕ یِموٕے ساروٕے چیٖزو سۭتۍ بَناوو أسۍ أزیُک گازرِ حلوٕ۔ مےٚ نیوٗ یہِ گۄڈٕنٮ۪تھٕے یہِ مُجہِ کرٛوٚنٛڈ، یَتھ مُجہِ کرٛوٚنٛڈِس پٮ۪ٹھ کَرَکھ بہٕ یِم گازرِ کدوٗکش۔ گازرِ کدوٗکش کٔرِتھ زول مےٚ یَپٲرۍ گیس تہٕ گیسَس پٮ۪ٹھ تھاوٕ بہٕ یہِ بٔڑ کَڑٲے۔ کَڑایہِ منٛز ترٛاوٕ بہٕ پانٛژھ یِم چمچہٕ گٮ۪و۔ گٮ۪و ترٛاوٕ بہٕ ہَنَے زیادَے پَہَم، تِکیٛازِ گازرِ حلوَس منٛز چھُ گٮ۪و زیادٕ یِوان ترٛاونہٕ۔ گٮ۪و کُمبلِتھ ترٛاوٕ بہٕ یَتھ یِم زٕ سبٕز ٲلہٕ پاوڈر کٔرِتھ، چھِ مےٚ دٔگمٕتۍ، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ یِم اوٗرۍ یَتھ گٮ۪وَس منٛز، تہٕ پٮ۪ٹھٕ ترٛاوہوس یِم کدوٗکش کٔرِتھ گازرِ۔ تہٕ وۄنۍ چھِ اَسہِ یِم گازرِ تَلنہِ ییٚتھۍ گٮ۪وَس منٛز۔ أسۍ تَلو یِم تیوٗت کال، یوٗت کال نہٕ یِم گازرِ وۄنۍ ژَمَن۔ اَتھ چھُ آب تہِ نیران اورٕ، سُہ آب تہِ گژھِ خۄشِک تہٕ یِم گازرِ تہِ ژَمَن، گژھن تیار۔ تُہۍ چھِو وٕچھان، گازرٮ۪ن ہُنٛد سایز گوٚو کم تہٕ یہِ ترٛایہِ وۄنۍ اورٕ گٮ۪و نٮ۪بر، آب گوٚو خۄشِک۔ وٕچھِو حظ۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ وۄنۍ یَتھ کھنٛڈ اوٗرۍ۔ کھنٛڈ چھُ یِوان پَتہٕ تہِ ترٛاونہٕ، مگر بہٕ ترٛاوٕ گۄڈٕنٮ۪تھٕے۔ یِتھ کٔنۍ چھُ یہِ گازرِ حلوٕ واریاہ مَزٕدار گژھان۔ تہٕ کھنٛڈ رٔلِتھ ترٛایہِ وۄنۍ یہِ اورٕ گٮ۪و واپَس۔ وٕچھ حظ۔ بیٚیہِ کَرِ یہِ کَلَر تہِ چینج۔ تُہۍ چھِو وٕچھان، أمۍ ترٛوو اورٕ وۄنۍ گٮ۪و واپَس۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ وۄنۍ یَتھ دۄد۔ یہِ دۄدٕ کپ اکھ ترٛاوٕ بہٕ اَتھ اوٗرۍ تہٕ رلاوہون أسۍ یہِ اَصٕل پٲٹھۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، لٔتھسٕے پٮ۪ٹھ کَرہون أسۍ یہِ تیار۔ یہِ دۄد رٔلِتھ تہٕ شرٛوپِتھ کیٛاہ کَرو أسۍ؟ ییٚتٮ۪ن ترٛاوو أسۍ یَتھ یہِ فریش کریٖم۔ اگر نہٕ تۄہہِ فریش کریٖم آسِوٕ، تُہۍ ہیٚکِو دۄدٕ ۂر تہِ تُلِتھ، سۄ ترٛٲیِتھ یَتھ۔ اَمہِ سۭتۍ چھُ اَتھ واریاہ ٹیسٹ گژھان۔ تہٕ رلاوو أسۍ یہِ کریٖم ییٚتھۍ گازرِ حلوَس سۭتۍ۔ تہٕ بیٚیہِ ترٛاوہوس وۄنۍ ڈرٛاے فرٛوٗٹ تہِ اوٗرۍ۔ ڈرٛاے فرٛوٗٹَس منٛز چھُ مےٚ کِشمِش، کاجوٗ، بادام، پِستہٕ، یِمَن نیُک نیُک کوٚرمُت تہٕ یِم ترٛاوو أسۍ أتھۍ منٛز۔ تہٕ وۄنۍ رلاوو أسۍ یہِ اَصٕل پٲٹھۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے تہٕ ییٚتٮ۪ن ترٛاوو أسۍ وۄنۍ اَتھ پِشمُت کھوٗپرٕ، یُس اَسہِ تیار اوس تھوٚومُت کٔرِتھ۔ تہٕ رلاوو أسۍ یہِ تہِ أتھۍ سۭتی۔ اَمہِ پِشمٕتۍ کھوٗپرٕ سۭتۍ چھُ اَتھ واریاہ مَزٕ گژھان۔ یِم سٲری چیٖز میلنو تۄہہِ پرٛووِجنَل سٹورَن پٮ۪ٹھ یا ڈِپارٹمٮ۪نٛٹَل سٹورَن پٮ۪ٹھ۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ وۄنۍ اَتھ کھویا۔ کھویا چھُ اہم چیٖز گازرِ حلوَس، تہٕ کھویا تہِ میلوٕ تۄہہِ پرٛووِجنَل سٹورَن منٛز۔ اگر تُہۍ پُلوامہِ چھِو روزان تہٕ فرٛٮ۪نٛڈس ڈِپارٹمٮ۪نٛٹَل سٹور چھُ یا پرٛووِجنَل سٹور ییٚتٮ۪ن وٲنۍ مسجد نِش، تَتٮ۪ن بَنیوٕ تۄہہِ یہِ۔ تہٕ یہِ رلاوو أسۍ یہِ تہٕ کَرہون أسۍ تیار۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے۔ آہا، اورٕ چھِ مُشکِنۍ اَدفر یِوان، ماشاء اللہ۔ یہِ گژھِ وۄنۍ خۄشِک گژھُن، یُس اَسہِ یہِ دۄد ترٛوو اَسہِ، یہِ گژھِ پوٗرٕ شرٛۄپُن تہٕ یہِ گازرِ حلوٕ یُس زَن چھُ، یہِ گژھِ الگ الگ گژھُن۔ بیٚیہِ گژھِ نہٕ یہِ چونٛچَس تہِ لارُن پَتہٕ کینٛہہ۔ وٕچھ حظ، گازرِ حلوٕ چھُ سون وۄنۍ تیار۔ وٕچھِو حظ، ماشاء اللہ۔ وٕچھ حظ، تایہِ تہِ چھُنہٕ وۄنۍ لاران یہِ کِہیٖنۍ تہٕ اورٕ ترٛوو أمۍ یہِ گٮ۪و تہِ، یہِ گوٚو وۄنۍ خۄشِک۔ گیس کَرو أسۍ وۄنۍ بنٛد تہٕ یَپٲرۍ أنۍ مےٚ لۄکٕٹۍ لۄکٕٹۍ چیٖنوٗ پلیٹ تہٕ أتھۍ منٛز ترٛاوو أسۍ یہِ گازرِ حلوٕ تہٕ کَرو أسۍ یہِ گرما گرم سٔرٕو۔ ماشاء اللہ، مُشکِنۍ اَدفر چھُ اورٕ یِوان، مَزٕ دار گازرِ حلوٕ گوٚو اَسہِ تیار۔ أسۍ ترٛاوو یِمن سارنٕے پلیٹن پٮ۪ٹھٕ تھوڑا کھویا پیوٗنٛت پیوٗنٛت تہِ اوٗرۍ۔ تہٕ بیٚیہِ چھِ مےٚ یِم ڈرٛاے فرٛوٗٹس تہِ، یِم تہِ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھٕ سجاونہٕ باپتھ۔ وٕچھِو حظ، بیٚیہِ چھِ مےٚ یہِ بَٹہٕ ژیرٕ تہِ، اَتھ تہِ کٔرۍ مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس تہٕ اَمہِ سۭتۍ سجاوہوکھ پٮ۪ٹھٕ یہِ۔ تہٕ تیار چھُ سون أزیُک خاص گازرِ حلوٕ۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ گازرِ حلوٕ پسنٛد آمُت، تہٕ ونان ٲسۍزیو بیٚیہِ اَسہِ کمنٹ سیکشنس منٛز کِژھ چھو تۄہہِ باسان یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پنُن خیال۔ بِہِو رۄبس حوالہٕ۔ السلام علیکم۔